السلام عليكم ورحمة الله وبركاته. الحمد لله وكفى، والصلاة والسلام على نبي المصطفى، نبينا محمد وآله وصحبه ومن تبعهم بإحسان إلى يوم الدين. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: ما كان للمشركين أن يعمروا مساجد الله شاهدين على أنفسهم بالكفر أولئك حبطت أعمالهم وفي النار هم خالدون. إنما يعمر مساجد الله من آمن بالله واليوم الآخر وأقام الصلاة وآتى الزكاة ولم يخش إلا الله فعسى أولئك أن يكونوا من المهتدين. وقال النبي صلى الله عليه وسلم: من بنى لله مسجدا كمفحص قطاة أو أصغر بنى الله له بيتا في الجنة، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد، وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها أنت وليها ومولاها. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. آنچ گفت سید دنیا و دین، آنچ گفت سید دنیا و دین، بود ارشاد رب العالمین۔ آنچ ثابت شد بہ اخبار رسول، آنچ ثابت شد بہ اخبار رسول، با دل و جانم کنم آرا رسول۔ گنج حکمت یم حدیث مصطفیٰ، اہل دینن سارنٕے أتھۍ منٛز شفا۔ چھُم تمنا یہ جگر لیل و نہار، خواب منٛز وٕچھِ ہن رسول کردگار۔ رۄبا گر وٕچھن یک بار آ بہرِ کرم، سرور ملک و عرب شاہ عجم۔ مگر کینٛہہ تمنا درٛام نا بیٚیہِ لولام۔ یا الہی رحمت کی آثار۔ واجب الاحترام نائب صدر و مفتی عام جمعیت اہل حدیث جموں کشمیر، علماء کرام، ذمہ داران جمعیت اہل الحدیث ضلع کلگام، سامعین محترم و مکرم، کم پہمت کرتھ۔ اللہ تعالیٰ سٕنٛدٮ۪ن بے شمار حمد و ثناہن، حمد و تعریفن سۭتۍ، جملہ پیغمبران عظام علیہم الصلوۃ والسلامن درود و رحمت، درود و عظمت، درود و برکات، بالخصوص ییٚمہِ امت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ حضرت انس بن مالک رضی اللہ تعالیٰ عنہ چھُ راوی۔ سنن ترمذی، ابن حبان کہِ حوالہٕ چھُ حدیث مبارک، اذا اراد اللہ بعبد خیرا، ییٚلہِ اللہ تعالیٰ کٲنٛسہِ بندس سۭتۍ چھُ خٲر یژھان، پروردگارا یتھ جماعتس کر خٲر عطا، یتھ علاقس کر خٲر عطا، سٲنِس اہل و عیالس کر خیر و برکت عطا، آمین۔ اذا اراد اللہ بعبد خیرا، ییٚلہِ اللہ تعالیٰ کٲنٛسہِ بندس سۭتۍ چھُ خیر یژھان، تٔمِس کیٛاہ چھُ دِوان؟ مکان ہیٚکہِ کٲنٛسہِ نافرمانس تہِ ٲسِتھ، کمپنی ہیٚکہِ کانٛہہ نافرمان تہِ کھوٗلِتھ، فیکٹری آسہِ کٲنٛسہِ ملحدس تہِ، دینار و درہم ہیٚکہِ کٲنٛسہِ بے دیٖنس تہِ ٲسِتھ، مگر ییٚلہِ اللہ تعالیٰ بندو منٛز کٲنٛسہِ بندس سۭتۍ چھُ خیر یژھان، تٔمِس کیٛاہ چھُ دِوان؟ استعملہ، تٔمِس چھُ کٲم ہٮ۪وان پروردگار۔ یہِ سوال تہٕ یہِ حدیث بوزنہٕ پتہٕ گٔے حیران صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعین۔ عرض کوٚرُکھ، کیف یستعملہ؟ اسہِ ؤنۍ تو، اللہ تعالیٰ کِتھ پٲٹھۍ چھُ أمِس بندس کٲم ہٮ۪وان؟ رب چھُ علی کل شیء قدیر۔ رب العالمینس چھُنہٕ کٲنٛسہِ ہٕنٛدِ وزارتٕچ ضروٗرت۔ کۄلگامہِ غیور مسلمان تھاوٮ۪ن توجہ۔ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم ہن، قال یوفقہ لعمل صالح قبل الموت۔ کٲم ہٮ۪نہٕ نِش چھُ مراد، پروردگار چھُ بندس مرنہٕ برونٛٹھٕے اعمال صالحاتن ہُنٛد توفیق کران عطا۔ مرنہٕ برونٛٹھٕے آخرت خٲطرٕ توشہٕ جمع کرنُک کردار کران عطا۔ مرنہٕ برونٛٹھٕے زادِ سفر جمع کرنُک کردار کران عطا۔ مرنہٕ برونٛٹھٕے آخرت خٲطرٕ پریپریشن کرنٕچ تیٲری کران عطا۔ یتھ متعلق وننہٕ چھُ یِوان، یہِ دُنیا چھُ چانہِ تہٕ میانہِ خٲطرٕ دِنہٕ آمُت۔ کمہِ خٲطرٕ؟ عربی قول، الدنیا مزرعة الآخرة۔ یہِ دُنیا چھُ آخرتٕچ کھیتی۔ بقول شیخ نور الدین، سٲری پٔرِو رحمت اللہ۔ دوٚپُن، یہِ ووَکھ سونتَے تہِ لونَکھ ہردَے، یہِ ووَکھ سونتَے تہِ لونَکھ ہردَے، ونٛدس کریس ٲش تہٕ تمتا۔ پہلوانو، پہلوانو، ہاو پنٕنۍ مردی، دم دم پرسا اسم اللہ۔ مگر عمومی طور کیٛاہ دلیل؟ آدن کھوژُکھ وضوہس تہٕ سرٛانس، آدن کھوژُکھ وضوہس تہٕ سرٛانس، یام نادانس دٲر گٔے چھژٕے۔ پانو سۄمبرِتھ دیُتُتھ دٔسلس تہٕ چھانس، لٔزٕتھ لٔر آسمانس تام۔ مگر ڈاے گز زمین وسُن چھُے پانس، لٔزتھے لٔر تہٕ لٔزتھ کس کینٛہہ۔ یتبع المیت ثلاثة، أمِس میتس چھِ ترٛےٚ چیٖز گژھان قبرِ تام سۭتۍ۔ فیرجع اثنان، زٕ چیٖز چھِ قبرِ بٹھِ پٮ۪ٹھٕے واپس یِوان۔ اسہِ کٔرتو بیان کم زٕ چیٖز چھِ واپس یِوان۔ ویبقی معه واحد، اکوے چیٖز چھُ میتس سۭتۍ روزان۔ یِوان۔ ترٛےٚ دوست چھِ آسان بنٲومٕتۍ مرن وٲلۍ پننہِ زندگی اندر۔ زٕ دوست چھِ نیران بے وفا، اکوے دوست چھُ نیران با وفا۔ اسہِ کٔرتو باوتھ، کم زٕ دوست چھِ نیران بے وفا، کُس دوست چھُ نیران با وفا؟ بیان کوٚر وفادار پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم، یرجع مالہ و اہلہ، مال تہِ یِوان قبرِ بٹھِ پٮ۪ٹھٕے واپس، عیال تہِ یِوان قبرِ بٹھِ پٮ۪ٹھٕے واپس۔ کانٛہہ نیٚچوٗ چھُنہٕ مٲلۍ سٕنٛدِ بدل ووٚتھمُت قبرِ۔ راتھ گوٚو ہندوٲرِس اندر أکِس سکوٗل بسہِ حٲدثہٕ۔ پروردگار کٔرِن لواحقیٖنن صبرِ جمیل عطا۔ یِم سانہِ کورِ گُزرے، تِمن کٔرِن قبر پُرنوٗر، تِمن کٔرِن لحد پُرنوٗر۔ یِم سانہِ بچی زخمی، تِمن کٔرِن شفایہِ کاملہ عطا، تِمن کٔرِن شفایہِ دائمہ عطا، تِمن کٔرِن شفایہِ عاجلہ عطا۔ ییٚتہِ اور دِیِن یِتھیو حٲدثاتو نِش نجات، یِتھیو وٲرِداتو نِش نجات۔ یِم ڈرائیور پیشس سۭتۍ وابستہٕ، تِمن کٔرِن پنٕنۍ رٲچھ تہٕ حفاظت پروردگار۔ مگر گوٚبرو، بائیک چلاون والیو، فتویٰ تھٲیِو یاد، گٲڑۍ چلاون والیو، فتویٰ تھٲیِو یاد۔ فتویٰ چھُ لیکھان شیخ الاسلام علامہ ابن باز رحمت اللہ علیہ فرماوان، یۄس روڈس آسہِ سپیڈ لمٹ، اگر روڈس آسہِ سپیڈ لمٹ 60 کلومیٹر پر آور، اگر کانٛہہ مسلمان امہِ علاوٕ اوس پکان، اگر کانٛہہ مسلمان امہِ علاوٕ اوس پکان، دوٚپُن، بہٕ پکہٕ 120، اللہ بچٲیِن، اگر حٲدثہٕ آس پیش، أمِس یی نہٕ فطرتُک موت لیکھنہٕ، أمِس یی خودکشی لیکھنہٕ، أمِس یی خودکشی لیکھنہٕ۔ مسلمانو، سانیو گوٚبرو، زندگی چھِ قۭمتی، مگر یِم قۭمتی لمحات، مگر یہِ قۭمتی زندگی رٲو واریاہن مسلمانن حٲدثٲتی موتس اندر۔ أمِس کورِ سۭتۍ ؤژھ نہٕ أمۍ سٕنٛز موج سۭتۍ، کٲنٛسہِ مٲلِس سۭتۍ ووٚتھ نہٕ أمۍ سُنٛد گوٚبُر سۭتۍ، کٲنٛسہِ گوٚبرِس سۭتۍ ووٚتھ نہٕ کانٛہہ مول سۭتۍ۔ یہِ قبر چھِ آسان دۄہے ونان، انا بیت الدود، انا بیت التراب، انا بیت الوحدہ۔ ہتہٕ زمینس پٮ۪ٹھ تکبر سان پکن والیا، بہٕ چھُسے کیٚمٮ۪ن تہٕ کریٖلن ہُنٛد گرٕ۔ ہتہٕ زمینس پٮ۪ٹھ اکڑِ سان پکن والیا، بہٕ چھُسے تنہٲیی ہُنٛد گرٕ۔ ہتہٕ زمینس پٮ۪ٹھ لتہٕ دِنہٕ والیا، بہٕ چھُسے انتہٲیی تاریکی ہُنٛد گرٕ، انہِ گٹہِ ہُنٛد گرٕ۔ میانہِ گاشُک تھٲیزِ انتظام، میانہِ بسترُک تھٲیزِ انتظام، میانہِ کامیٲبی ہُنٛد تھٲیزِ انتظام۔ فرمووُکھ، مال تہِ چھُ واپس یِوان، عیال تہِ چھُ واپس یِوان، زیادٕ کھۄتہٕ زیادٕ روزن یوٚتام میٚژ ترٛاینس۔ میٚژ ترٛاونس تام چھِ اتھٕ تھوٚد تُلِتھ أڑۍ دُعا کران، أڑۍ چھِ اتھٕ تُلنَے دُعا کران۔ دۄشوے رِوایتہٕ چھِ آمٕژ میانیو عزیٖزو، میانیو شفیقو، میانیو گوٚبرو۔ أسۍ چھِ اتھٕ تُلنَے تہِ دُعا کران، دُعا ہیٚچھنٲیِکھ، یوٚتتھ تام میت یی دفن کرنہٕ، توٚتام روٗزیو سٲری انفرٲدی طور دُعا منٛگان، پروردگارا، یُس یہِ میت أسۍ دفن چھِن کران، أمِس یِن وُنہِ چانہِ حُکمہٕ زٕ ملک سوال و جواب خٲطرٕ۔ أسۍ چھِ قبرِ بٔٹھِس پٮ۪ٹھ کران زارہ پار، أمِس کٔرزِ ثبات قدمی عطا، أمِس کٔرزِ ثٲبت قدمی عطا۔ ییٚلہِ أمِس وُنہِ پرٛژھن من ربک، ییٚلہِ أمِس وُنہِ پرٛژھن ومن نبیک، ییٚلہِ أمِس وُنہِ پرٛژھن وما دینک، أمِس گوٚژھ ترٛٮ۪ن سوالن فوراً جواب۔ پروردگارا، یِہوٚے قبر کر سانٮ۪ن والدینن عطا، یِہوٚے قبر کر ونن وٲلِس عطا، یِہوٚے قبر کر بوزن وٲلِس عطا۔ پروردگارا، اسہِ کر قبرِ ہٕنٛز منزل سہل تہٕ آسان۔ پروردگارا، اسہِ کر برزخی زندگی سہل تہٕ آسان۔ آمین یا رب العالمین۔ فرمووُکھ، أمِس میتس چھِ ترٛےٚ دوس آسان، زٕ دوس چھِس نیران بے وفا، اکوے دوس چھُس نیران با وفا۔ یہِ مول تہِ نیران بے وفا، نیٚچوٗ تہِ نیران بے وفا، کوٗر تہِ نیران بے وفا، یار تہِ نیران بے وفا، دوس تہِ نیران بے وفا، یہِ دینار تہِ نیران بے وفا، یہِ درہم تہِ نیران بے وفا۔ مگر اکھ دوس چھُ نیران با وفا۔ سُے دوس بناونہِ چھِ أسۍ یور آمٕتۍ۔ بناوا؟ بناوا؟ فرمووُکھ، وَيَبْقَى مَعَهُ عَمَلُهُ۔ قبرِ منٛز چھُ سۭتۍ روزان، سۄ گٔے اعمالِ صالحات۔ قطعات، سۄ گٔے پنٕنۍ پنٕنۍ عمل۔ ؤلِو آز وٕچھو مسجد بناوٕنۍ کۭژاہ بٔڑ عمل چھِ، کۭژاہ بٔڑ عمل چھِ۔ ؤلِو پرٛژھو قرآنِ مجیدس، ؤلِو پرٛژھو محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمو قرآنِ مجیدن، ییٚمِس منٛز شےٚ اوصاف، سُے بنایہِ مسجد، ییٚمِس منٛز شےٚ اوصاف، سُے کرِ مسجدن آباد۔ یورٕ گٔژھِتھ پٔرۍزیو سورہ توبہٕچ 17ہِم تہٕ 18ہِم آیت۔ لڑایہِ بغٲر، جھگڑٕ بغٲر، فتنہٕ بغٲر۔ نہ ٲس جمعیت راتھ یژھان لڑٲے، نہ چھِ آز یژھان لڑٲے، نہ یژھِ پگاہ لڑٲے۔ جمعیت ٲس راتھ تہِ ونان، مسلمان چھِ پانہٕ ؤنۍ نمتہٕ ماز۔ جمعیت چھِ آز تہِ ونان، مسلمان چھِ پانہٕ ؤنۍ نمتہٕ ماز۔ جمعیتُک بینر چھُ ہمیشہِ، انما المؤمنون اخوة فاصلحوا بین اخویکم واتقوا اللہ لعلکم ترحمون۔ جمعیتُک بینر چھُ، والمؤمنون والمؤمنات بعضهم اولیاء بعض۔ جمعیتُک بینر چھُ، المؤمن للمؤمن کالبنیان یشد بعضه بعضا۔ جمعیتُک بینر چھُ، مثل المؤمنین فی توادہم وتراحمہم وتعاطفہم کمثل الجسد الواحد۔ جمعیت چھِ ونان، سٲری مسلمان چھِ پانہٕ ؤنۍ نمتہٕ ماز۔ أسۍ ٲسۍ راتھ تہِ اکھ، أسۍ چھِ آز تہِ اکھ، أسۍ روزو پگاہ تہِ اکھ انشاءاللہ۔ نہ ہیوٚک اَسہِ راتھ کٲنٛسہِ دوٗرٮ۪ر کٔرِتھ، نہ ہیٚکہِ آز کانٛہہ دوٗرٮ۪ر کٔرِتھ، نہ ہیٚکہِ پگاہ کانٛہہ دوٗرٮ۪ر کٔرِتھ۔ أسۍ چھِ سٲری أکِس جسمہٕ کِس رشتس منٛز گنٛڈنہٕ آمٕتۍ۔ از زبانِ درفشانِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر شےٚ اوصاف چھِ تٔمِس یُس مسجدن کرِ آباد۔ یورٕ گٔژھِتھ کھوٗلِو تُہۍ سورہ توبہٕچ 17ہِم تہٕ 18ہِم آیت۔ کیٛاہ ونان رۄب؟ ما کان للمشرکین ان یعمروا مساجد اللہ۔ وَن حض، یِمن مشرک سٕنٛدِ خٲطرٕ چھُنہٕ زیبا تہٕ شایان تِم کرن رب العالمین سُنٛد گرٕ تعمیٖر۔ شاہدین علی انفسہم بالکفر، تِم چھِ پننہِ پانہٕ گواہ، تِم چھِ کفرس اندر۔ مشرک چھُ کفرس اندر، شرک چھُ کفرس تام واتناوان۔ مشرکس چھُنہٕ شایان سُہ کرِ رب العالمین سُنٛد گرٕ تعمیٖر۔ رب دپان، سُہ چھُ پننہِ پانہٕ گواہ، سُہ چھُ کفرس کُن پکان، سُہ چھُ کفرس کُن پکان۔ اولئک حبطت اعمالہم، أمِس مشرک سٕنٛز پرٛٮ۪تھ کانٛہہ عمل چھُ حبط کران پروردگار، ضایع کران پروردگار۔ وفی النار ہم خالدون۔ مشرک سٕنٛدِ خٲطرٕ چھُ ہمیشہِ ہمیشہِ نارِ جہنم۔ رۄبا یتھ جماعتس نجات، رۄبا سانٮ۪ن والدینن نجات، ونن والٮ۪ن تہٕ بوزن والٮ۪ن نجات۔ یتھ جماعتس کر جنت الفردوسس اندر جاے، سانٮ۪ن والدینن کر جنت الفردوسس اندر جاے۔ آمین۔ مشرک بنایہِ نہٕ مسجد، مسجد کُس کرِ آباد؟ ؤلِو بوٗزِو شےٚ اوصاف۔ انما یعمر مساجد اللہ۔ کلمہ حصر، کلمہ حصر گوٚو ما قبل نفی، ما بعد اثبات۔ کلمہ حصر گوٚو أتھۍ منٛز چھُ گنڈنہٕ آمُت، أتھۍ منٛز چھُ محصوٗر کرنہٕ آمُت۔ کم کرن مسجد تعمیٖر؟ رب دپان، انما یعمر مساجد اللہ۔ اکھ مسجد نہٕ کینٛہہ، مساجد اللہ۔ اکھ مسجد نہٕ کینٛہہ، بلکہ واریاہ مسجد۔ لقد کان لکم فی رسول اللہ اسوۃ۔ جامعہ اسلامیہ مدینہ منورہ منٛز چھِ اکھ فیکلٹی، فیکلٹی آف شریعہ، فیکلٹی آف شریعہ، کلیہ شریعہ۔ تتہِ چھُ ریسرچ کرنہٕ آمُت۔ گوٚبرۍ میٲنۍ تھاوان یاد، عزیز میٲنۍ تھاوان یاد، جامعہ اسلامیہ مدینہ منورہ کلیہ شریعہ پٮ۪ٹھ آمُت ریسرچ کرنہٕ۔ محمد رسول اللہ صلی اللہ علیہ وسلم چھِ پننِس زمانہ مبارکس اندر مدینس منٛزٕے یوت بنامژٕ 25 مساجد۔ کٔژ مساجد؟ 25 مساجد۔ مےٚ کُن تھٲیزیو توجہ۔ مگر مسلمانو، اکھ کتھ تھٲیِو میٲنۍ یاد، پرٛٮ۪تھ کانٛہہ مسجد چھنہٕ جامع مسجد، پرٛٮ۪تھ کانٛہہ مسجد چھنہٕ جامع مسجد۔ بہٕ کرٕ جُرت، بہٕ ونہٕ مفتی صٲبنہِ حاضری منٛز، بیٚیہِ ونو پننِس نہامی صٲبنہِ حاضری منٛز۔ مسجد بنٲیِو محلہٕ پتہٕ محلہٕ، بہٕ چھُس نہٕ خلاف، بلکہِ چھُ سنن ابو داؤدُک حدیث مبارک، ابن ماجہُک حدیث مبارک، سنن ترمذیُک حدیث مبارک، راویہ چھِ عائشہ، سٲری پٔرِو رضی اللہ تعالیٰ۔ أمر رسول الله صلى الله عليه وسلم ببناء المساجد في الدور۔ اسہِ کوٚر حکم محمد رسول اللہ صلی اللہ علیہ وسلم ہن، محلہٕ پتہٕ محلہٕ بنٲیِو مسجد۔ یہِ کٔمۍ کوٚر حکم؟ رسول اللہ صلی اللہ علیہ وسلم۔ محلہٕ پتہٕ محلہٕ، یتھ گامس ژور محلہٕ، ژور مسجد بنٲیِو۔ یہِ چھُس نہٕ بہٕ ونان، سنن ترمذی، ابن ماجہ، ابو داؤدُک صحیح حدیث مبارک، راویہ چھِ عائشہ الصدیقہ الطاہرہ الطیبہ رضی اللہ تعالیٰ عنہا، أمر رسول الله صلى الله عليه وسلم ببناء المساجد في الدور، بنٲیِو محلہٕ پتہٕ محلہٕ مسجد، لیکن جامع مسجد ایک رہنی چاہیے، جامع مسجد علاقے میں ایک ہونی چاہیے اور اس کی جامعیت برقرار رہنی چاہیے۔ 50 مسجد کرکھ تعمیر، مگر مرکزی مسجد ٲس مسجد نبوی۔ مرکزی مسجد کیٛاہ ٲس؟ مسجد نبوی۔ مسجد جمعہ تہِ کٔرٕکھ تعمیٖر، مسجد قبلتین تہِ کٔرٕکھ تعمیٖر، مسجد الفتح تہِ کٔرٕکھ تعمیٖر۔ کۭژاہ مسجد کٔرٕکھ تعمیٖر، مگر مرکزی مسجد روٗز مسجد نبوی۔ میانیو عزیزو، رب فرماوان، بہٕ ونہو، یہِ مسجد کم کرن آباد؟ آباد چھِ دۄیہِ قٕسمٕکۍ۔ مےٚ کُن تھٲیزیو گوٚبٕرۍ میٲنۍ، بُزرگو چھُ بڑٮ۪ن بڑٮ۪ن نِش بوٗزمُت۔ یہِ چھُ کۄلگوم، جمعیت اہل حدیث جموں کشمیر منٛز یُس گۄڈٕنیُک تحصیٖل چھُ وجوٗدس منٛز آمُت۔ تۄہہِ چھُوا معلوٗم سُہ کُس چھُ؟ تاریٖخ پنٕنۍ تھٲیِو یاد۔ جمعیت اہل حدیث جموں کشمیرس یُس گۄڈٕنیُک تحصیٖل چھُ آرگنایزیشن لیولہِ پٮ۪ٹھ آمُت سلیکٹ کرنہٕ، الیکٹ کرنہٕ، سُہ چھُ تحصیٖل کُلگام۔ سُہ کیٛاہ چھُ؟ دوٚیِم تحصیٖل، تحصیٖل چاڈورہ۔ دوٚیِم تحصیٖل کُس؟ تحصیٖل چاڈورہ۔ میانیو عزیزو، کۄلگام کٮ۪ن مُسلمانن پٮ۪ٹھ چھِ واریاہ زیادٕ ذمہ دٲری عائد سپدان، مگر شاید میں یہ کہنے میں حق بجانب ہوں، بہت وقت سے میں دیکھ رہا ہوں، تھوڑا جذبہ مجھے ٹھنڈا نظر آ رہا ہے، جذبہ مجھے تھوڑا ٹھنڈا نظر آ رہا ہے۔ ایسا نہیں ہونا چاہیے۔ مسلمان چھُنہٕ اجتماع کران کران، مسلمان چھُنہٕ درس و تدریسس اندر شرکت کران کران، مسلمان چھُنہٕ مسجد بناوان بناوان، مسلمان چھُنہٕ اجتماع کران کران تھکان کینٛہہ۔ تھکان چھا؟ تُہۍ ما تھٔکِوٕ؟ یُس تھوٚک سُہ تُلہِ اَتھٕ تھوٚد۔ تھٔکِوٕ ما؟ مسلمان چھُنہٕ تھکان کینٛہہ۔ مسلمان چھُ بیان کوٚرمُت محمد رسول اللہ صلی اللہ علیہ وسلم ہن، فرمووُکھ، إن من الشجر شجرة لا يسقط ورقها وإنها مثل المسلم فحدثوني ما هي۔ اگر ایور گرین چھُ، سُہ چھُ مسلمان۔ اگر ایور گرین چھُ، سُہ کُس چھُ؟ کُلیو منٛز چھُ کُلہ، تتھ کُلِس چھُنہٕ موسمِ خزان نال ولان۔ یہی مثال مسلمان کی مثال ہے۔ مسلمان کبھی تھکتا نہیں ہے، مسلمان کبھی رکتا نہیں ہے، مسلمان کبھی جھکتا نہیں ہے، مسلمان کبھی اپنے آپ کو دینی معاملات میں تھکا ہوا پیش نہیں کرتا ہے۔ مسلمان چھُ آسان ہمیشہ چاق و چوبند۔ کیٛاہ چھُ آسان؟ چاق و چوبند۔ فرمو، کُلیو منٛز چھُ کُلہ، یتھ نہٕ پتجھڑُک موسم چھُ نال ولان۔ یِہے مثال چھو مسلمان سٕنٛز مثال۔ تیٚلہِ سا ؤنِو، یہِ کُس کُل؟ تُہۍ چھِو زانان، یہِ چھُ بخاری کتاب العلمُک حدیث مبارک۔ بہٕ پاو یادٕے یوت۔ مسلمانن ہٕنٛدۍ ذہن گٔے مختلف کُلٮ۪ن کُن۔ کٲنٛسہِ آو نہٕ ذہنس منٛز۔ ییٚلہِ نہٕ رسول اللہ صلی اللہ علیہ وسلم مطمئن گٔے یِہنٛدِ جواب سۭتۍ، یورٕ کوٚر عرض وۄنۍ یِمو، یا رسول اللہ صلی اللہ علیہ وسلم، وۄنۍ ؤنِو تُہی، وما هي، یہِ کُس کُل چھُ؟ قال هي النخلة۔ فرمووُکھ، یہِ گوٚو کھٔزٕر کُل۔ کھٔزٕر کُلِس چھُنہٕ موسمِ خزان نال ولان، سُہ چھُ ایور گرین۔ یِتھے پٲٹھۍ چھُ مسلمان ہمیشہ ایور گرین۔ مسلمان چھُنہٕ تھکان زانٛہہ۔ مےٚ بنایہِ وۄنۍ 10 مسجد۔ مسلمانو مسجد بنایہِ سُہ، ییٚمِس گۄڈٕنیُک وصف چھُ، من آمن باللہ، ییٚمِس پستہٕ یقین کٔمِس پٮ۪ٹھ؟ ذاتِ پاکِ حضرت اللہ۔ تٔمِس چھِ پتہ، مےٚ چھُ وعدٕ کوٚرمُت ربن، ییٚلہِ ژٕ مسجد بنایکھ۔ کۭژاہ بٔڑ؟ کھی جوگی پورہس چھِ مسجد بناوٕنۍ۔ بناوہو نا؟ کُس ونان؟ بہٕ تہِ ونان، بہٕ تہِ تُلہٕ اتھ تھوٚد۔ تیٚلہِ چھُنہٕ زیادٕ دیُن کینٛہہ۔ دِمو، بناوہون، اکھ پور دِمہوکھ از بنٲیِتھ، دوٚیِم پور بناین پانے پتہٕ۔ کۭژاہ بنایہِ؟ تتہِ چھُ اتہِ من بنى لله مسجدا كمفحص قطاة۔ ابن ماجہُک حدیث مبارک۔ ییٚمۍ مسجد بنٲو ٲلِس برابر، گٲنٛٹہٕ ٲل یا ژرِ ٲل، گٲنٛٹہٕ ٲل یا، اتھ منٛز ہٮ۪کوا قیام کٔرِتھ، رکوع کٔرِتھ، سجدٕ کٔرِتھ، ہٮ۪کوا کٔرِتھ؟ یہِ کیٛاہ گوٚو؟ پرٛژھِو علماہن۔ یُس مسجد ژرِ ٲلِس برابر، گٲنٛٹہٕ ٲلِس برابر میٹیریل دِیہِ، کیٛاہ دِیَس؟ سٮ۪کھ، سیٖمٹ، لٔکٕر، شِشتٕر، دٲر، دروازٕ، کٔنۍ، یہِ تہِ اتھ ضروٗرت آسہِ۔ ژرِ ٲلِس برابر، گٲنٛٹہٕ ٲلِس برابر۔ واپس کیٛاہ دِیَس انعام پروردگار؟ عیٖد خرٕچ جمع کوٚرُن مسجد خٲطرٕ۔ دپان، ییٚمۍ کوٚر عیٖد خرٕچ جمع مسجد شریف خٲطرٕ ییٚمۍ بچن۔ پٔرِو الحمدللہ۔ بنٲونس اللہ تعالیٰ صالح تہٕ پرہیزگار۔ کٔرنس اللہ تعالیٰ مٲلِس ماجہِ ہٕنٛدٮ۪ن چشمن ہٕنٛز ٹھنڈک پیش۔ آمین یا رب العالمین۔ ییٚمِس بچس بنٲیِن اللہ تعالیٰ اسلام کٮ۪ن خدامن اندر، بیٚیہِ کٔرِن باقٕے بچن تہِ رٲچھ تہٕ حفاظت۔ ژرِ ٲلِس برابر، گٲنٛٹہٕ ٲلِس برابر میٹیریل دِنہٕ وٲلِس واپس کیٛاہ دِیَس پروردگار؟ بنى الله له بيتا في الجنة۔ یِتھِس بندس تہِ چھُ وعدٕ کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ رب ہسا چھُے وعدٕ کرناوان میانہِ ذٔریعہٕ۔ رب العالمین بنایی یوٗتاہ میٹیریل دِنس پٮ۪ٹھ تہِ جنتس اندر چانہِ خٲطرٕ اکھ عظیم الشان گرٕ۔ جنتُک گرٕ کوٗتاہ بوٚڑ، کوٗتاہ بوٚڑ۔ اگر جنت کِس گرس منٛز اکہِ دروازٕ پٮ۪ٹھ بیٚیِس دروازس تام پکُن یژھِ جنتی، رۄبا یتھ جماعتس کر جنت عطا، سانٮ۪ن والدینن کر جنت عطا، ونن وٲلِس تہٕ بوزن والٮ۪ن کر جنت عطا۔ آمین یا رب العالمین۔ اکہِ دروازٕ پٮ۪ٹھ بیٚیِس دروازس تام اگر جنتی یژھِ پکُن، دُنیہٕکۍ لگنس 100 ؤری پکنس۔ کوٗتاہ لگٮ۪س؟ 100 ؤری لگٮ۪س اکہِ دروازٕ پٮ۪ٹھ بیٚیِس دروازس تام پکنس۔ مگر یُس مسجد خٲطرٕ ژرِ ٲلِس برابر میٹیریل دی، أمِس تہِ دی جنتُک عظیم الشان گرٕ ذاتِ پاکہِ حضرت اللہ۔ مگر یہِ کُس بنایہِ یہِ مسجد؟ من آمن باللہ، ییٚمِس پستہٕ یقین کٔمِس پٮ۪ٹھ؟ پروردگارس پٮ۪ٹھ۔ أمِس چھُ پستہٕ یقین، رۄبن چھُ مےٚ دوٚپمُت، ییٚلہِ ژٕ میون گرٕ بنایکھ، ییٚلہِ ژٕ میٲنِس دیٖنس سادکھ، بہٕ کیٛاہ دِمے یورٕ؟ سورہ محمد چھُ کھولُن، لڑایہِ تہٕ جھگڑٕ بغٲر۔ یا ایھا الذین آمنوا، اے تِمو لُکو، یِمو ایمان چھُ اوٚنمُت، یِمو روزدٔری 29 دۄہن تھوو، یِمن رب العالمینس پٮ۪ٹھ ایمان، یِم استطاعت ٲسِتھ حج کرن وٲلۍ، یِم پے پے حساب کٔرِتھ زکوٰۃ دِنہٕ وٲلۍ، یِم کائناتس اندر نماز ادا کرن وٲلۍ، اگر یژھان چھُکھ مےٚ گژھِ بنُن مددگار پروردگار، مگر رۄب دپان بہٕ چھُس کران مدد تٔمِس۔ یہِ چھُ شرطیہ، یہِ چھُ مشروط۔ عربیس اندر چھِ ونان، اذا فات الشرط فات المشروط۔ یُس چیٖز کنڈیشنل آسہِ، یوٚتام نہٕ شرط گژھِ پوٗرٕ، توٚتام چھُنہٕ مشروط چیٖز حٲصِل گژھان۔ رۄب دپان، بہٕ کرہو مدد، مگر کٔمِس؟ ان تنصروا اللہ، ییٚلہِ تُہۍ رب العالمین سٕنٛدِس دیٖنس بٔنِو معاون و مددگار، ییٚلہِ تُہۍ رۄب سٕنٛدِس دیٖنس بٔنِو مدد کرن وٲلۍ، تیٚلہِ کروٕ تۄہہِ واپس مدد ذاتِ پاکہِ حضرت اللہ۔ تیٚلہِ سا کُس چھُ از مدد کرن وول؟ شِشتٕر چھِ سوٚمبراوٕنۍ 20 کوینٹل، سیٖر چھِ سوٚمبراوٕنۍ شےٚ گاڑِ، باجِر چھِ سوٚمبراوٕنۍ شےٚ گاڑِ، سٮ۪کھ چھِ سوٚمبراوٕنۍ ترٛےٚ گاڑِ، دارِ چھِ 10، دروازٕ چھِ زٕ، سیٖمنٹ چھُ سوٚمبراوُن 100 بیگ۔ ؤتھتو گۄڈٕنیُک کُس وۄتھِ تھوٚد؟ یُس دَپہِ میون گوٚو شِشتٕر کوینٹل، 30 نفر وۄتھن تھوٚد۔ ییٚلہِ مسجد نبوی خٲطرٕ زٔمیٖن ہیٚژ محمد رسول اللہ صلی اللہ علیہ وسلم ہن، گۄڈٕ بیٖٹھۍ پانہٕ ڈیرس 6 رٮ۪تن یا 5 رٮ۪تن ابو ایوب انصاری سٕنٛدِ گرِ رضی اللہ تعالیٰ عنہ۔ دۄیہِ دۄہہِ، ترٛیٚیہِ دۄہہِ، ژورِ دۄہہِ، پانٛژِ دۄہہِ درٛاے نٮ۪بر۔ دوٚپُکھ، گۄڈٕ کرو مسجد نبوی تعمیٖر۔ أکِس جایہِ آو زٔمیٖن ٹُکرٕ پسنٛد، فرمووُکھ، معلوٗم کٔرِو، یہِ کُہُنٛد زٔمیٖن ٹُکرٕ؟ عرض آو کرنہٕ دۄن یتیٖمن ہُنٛد، أکِس ناو سہل، بیٚیِس ناو سہیل۔ تیٚلہِ سا بُلٲیِتھ أنِوُکھ، دۄشوے بارٕنۍ أنِکھ بُلٲیِتھ۔ فرمووُکھ، یہِ زٔمیٖن ٹُکرٕ آو پسنٛد، یہِ چھُ سینٹر لوکیٹڈ، اتہِ حض بناوو مسجد شریف، کٔرِو قۭمتھ۔ دوٚپُکھ، ییٚلہِ مسجد خٲطرٕ، تیٚلہِ گوٚو وقف۔ فرمووُکھ، نہ، أسۍ چھِ تازٕ آمٕتۍ، ییٚتہِ گژھِ غلط انفارمیشن، دَپن یتیٖمن کوٚرُکھ غصب، تُہۍ أنِہُکھ بنو نجارٕکۍ زِٹھۍ، تِم کرن قۭمتھ زٔمیٖن ٹُکرس۔ قۭمتھ آو کرنہٕ۔ تُہۍ ما چھِو تنگ یِوان سانہِ سۭتۍ؟ کانٛہہ ما تنگ یِوان؟ نہ۔ فرمووُکھ، مےٚ چھُنہٕ گرِ طاقت، بہٕ ہٮ۪کہٕ زٔمیٖنُک قۭمتھ دِتھ۔ جماعتس نِش دور پنُن دامنِ مبارک محمد رسول اللہ۔ جماعت منٛز ووٚتھ گۄڈٕنیُک تھوٚد ابا بکر صدیق رضی اللہ تعالیٰ۔ دوٚپُن، بہٕ دِمہٕ مسجد نبوی خٲطرٕ یہِ زٔمیٖن، اَمیُک قۭمتھ کَرٕ بہٕ وصوٗل۔ اللہ اکبر۔ مسجد نبویَس منٛز ییٖژاہ عبادت کرنہٕ چھِ یِوان، تِمن برابر ثواب، مگر سارنٕے ہُنٛد ثواب چھُ تران قیامتس تام کٔمۍ سٕنٛدِس نامہ اعمالس؟ ابا بکر صدیق رضی اللہ۔ یُس یژھان جوگی پور چھِ مسجدِ ہُنٛد ثواب گژھِ مےٚ ترُن، آز کٔرِو معاونتھا، آز کٔرِو ییٚتہِ بناونٕچ کوٗشش، یوٚتام مسجد روزِ توٚتام ترِوٕ ثواب۔